شريك له وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله من الشيطان الرجيم قال ألقوا فلما ألقوا سحروا أعين الناس سحروا أعين الناس واسترهبوهم وجاءوا بسحر عظيم اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما الله تعالى سن بشمار تعريف ساری قسم کے حمد ثنا ہن مستحق سون رب العالمین اور بے سن درود و سلام برذات حضرت محمد عربی صلی اللہ علیہ وسلم پتمن دون جمعان مز قرم سحرس متعلق کی بیان اور از جس خطبس مز تکرب ات موضوع استحت کی بیان غرض یوئی کہ ونکس یس یہ امت سے سون معاشر چو یس امی شہر کی اثر سوت ول شامت اڑچ کرن وال اور اڑچ امی کی شکار گمت یت دشوئی اللہ تعالیٰ سند فضل سوت منت سوت رب العالمین دشمنی کری رہا تکازی یس یہ سحر چھو کران تائی بوزو پتمن جمعان منز یت تائن یہ سحر کرن وول رب سند کفر کری یا تمس انسان اس نش گیسی یس رب سند کافر آس ظاہرن آس چھو باسن تائی مسلمان مگر باطنن چھو یہ بیان کرمت رسول کریم صلی اللہ علیہ وسلم کہ یہ انسان چھو کافر اور عام کافر نہیں کہ بلکہ مسلمان صورت میں چھو یہ سو گند کافر یس حرکت اکھ عام کافر تہ چھو کران تمہ کھوت گند حرکت چھو یہ مسلمان کران اور اوے چھو یمہ امتک اجماع
کہ یہ انسان گژھہِ قتل یُن کرنہٕ تِکیازِ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ بیٚیہِ کانٛہہ سزا شریعتی اسلامس منٛز مقرر آمُت کرنہٕ کینٛہہ. گوٚو یُس انسان پننہِ ذٲتی مقصد خٲطرٕ یا دُنیٲوی غرض حٲصِل کرنہٕ خٲطرٕ أمِس انسانس نِش گژھہِ، أمۍ تہِ کوٚر بالفاظِ دیٖگر أمۍ تہِ کوٚر کُفرُک ارتکاب اور أمِس چھُ دوہرا گۄناہ، أمِس چھُ ڈبٕل گۄناہ. نمبر اکھ گوٚو کہِ یہِ چھُ أکِس انسانس، موسوٗم انسانس تکلیٖف واتناوان، یہِ چھُ ظُلم. اور دوٚیِم گۄناہ چھُ کہِ یہِ چھُ تٔمِس انسانس مدد ہیوان، تٔمۍ سُنٛد سہارٕ نِوان یُس انسان رۄبہٕ سٕنٛز نافرمان چھُ. اور اوے چھِ ضروٗرت کہِ أسۍ زانو اتھ سحرس متعلق، امِکۍ اقسام زانو، امیُک علاج زانو، امِکۍ علامات زانو. ییٚمِس انسانس سحر یی کرنہٕ تٔمِس منٛز کٕم علامات چھِ ظٲہِر گژھان، اور یُس یہِ ساحر چھُ آسان أمِس منٛز کٕم علامات چھِ، یِم سٲری چیٖز انشاء اللہ کرو زاننٕچ کوٗشِش یِمن خۄطبن منٛز اگر اللہ تعالیٰ گژھِ توفیٖق دیُن. أزکِس جُمعہس منٛز، أزکِس یتھ خۄطبس منٛز وَنہٕ بہٕ کہِ اَتھ سحرس چھُ ییٚمہِ ساتہٕ یہِ جادوٗگر کران چھُ، کٲنٛسہِ انسانس سحر چھُ کران، أمِس چھِ زٕ قٕسم، یا یہِ چھُ دۄیو طٔریٖقہٕ سحر کران. اکھ سحر کرن وول چھُ کٲنٛسہِ انسانس پٮ۪ٹھ دۄیہِ قٕسمٕکہِ طٔریٖقہٕ، دۄیہِ طٔریٖقہٕ سحر کران. أکِس سحرس چھِ وَنان عربی ناو القاعدہ. اکھ سحر گوٚو القاعدہ، یا کٲشرِس الفاظس منٛز سمجھاوو تُہۍ، یہِ سحر کرن وول چھُ کانٛہہ تیُتھ کانٛہہ چیٖز أمِس سحر کرن وٲلِس، أمِس مسحوٗرس کھیاوناوان. یہِ سحر چھُ یِوان أمِس انسانس کھیاونہٕ، اور ییٚمہِ ساتہٕ أمۍ سٕنٛدِ ٲسَس منٛز یہِ سحر گوٚو، یہِ چھُ میٛادَس پٮ۪ٹھ واتان، اور میٛادٕ پٮ۪ٹھ چھُ یہِ پَتہٕ جِسمہٕ کٮ۪ن باقیَن اعضاہَن واتان، اور پَتہٕ چھُ یہِ پَنٕنۍ اَثر ہاوان. اکھ سحر گوٚو یہِ. یا بیٛاکھ طٔریٖقہٕ چھُ اَتھ آزماونہٕ یِوان، یُس ییٚمِس یہِ سحر چھُ آسان کَرُن، أمِس چھُ یِوان دروازَس پٮ۪ٹھ کیٚنٛہہ چھَکنہٕ، میٚژ چھَکنہٕ، آب چھَکنہٕ، یَپٲرۍ یہِ پَکہِ. تِکیٛازِ اَکثر چھُ مُسلمان یا پرٛٮ۪تھ کانٛہہ اِنسان چھُ گَرٕ آسان، یہِ کَپٲرۍ اَژِ، یہِ آسہِ نہٕ دارِ کِنۍ کینٛہہ، یہِ آسہِ دروازٕ کِنۍ، یا دُکاندار چھُ دُکانَس پٮ۪ٹھ آسان، یہِ آسہِ دُکان کِنۍ. أمِس چھِ یِمَن جایَن یِوان آب چھَکنہٕ، یا میٚژ چھَکنہٕ، یا سیٚکھ چھَکنہٕ، یا بیٚیہِ کیٚنٛہہ چیٖز چھَکنہٕ. اَتھ چھِ وَنان القاعدہ. اور کُنہِ ساتہٕ چھُ أمِس مُشک یِوان دِنہٕ، أمۍ سٕنٛدِس گَرَس منٛز یی کانٛہہ چیٖز زالنہٕ، أمِس نزدیٖک یی کانٛہہ چیٖز زالنہٕ، ییٚمہِ ساتہٕ یی مشہوٗر شخص اَمیُک شاہ چھُ ہٮ۪وان، أمِس چھُ اَندَر گژھان یہِ مُشک، اور أمِس چھُ یہِ سحر کَرُن آسان. اَتھ چھِ وَنان عربی پٲٹھۍ القاعدہ. بیٛاکھ سحرُک طٔریٖقہٕ چھُ یِمَن جادوٗگر نِش آسان، اَتھ چھِ وَنان الخادِم. الخادِم کیٛاہ گوٚو؟ اَتھ سحرَس منٛز چھُ یہِ جادوٗگر، یہِ سحر کَرَن وول، شیطان جِنَن مَدَد ہٮ۪وان. یہِ چھُ کیٚنٛہہ مَنتَر پَران، یہِ چھُ کیٚنٛہہ وظفہٕ پَران، اور اَمہِ پَتہٕ چھُ یہِ أمِس شیطان گژھان حٲضِر. اور یہِ شیطان کَر گژھِ حٲضِر؟ ییٚمہِ ساتہٕ یہِ خۄش گژھِ أمِس ساحِر. ییٚلہِ ساحِر تِم کُفرِیا کلمات، تِم شِرکِیا کلمات پَنٕنہِ زبٲنۍ چھُ کَران، بوزَن وٲلِس تَرنہِ فِکرِ کیٛاہ یہِ کیٛاہ وَنان ٲس، یہِ چھُ کُفرِیا کلمات اَدا کَران، یہِ چھُ تِم گَنٛدٕ لیٚکھٕ کَران، نعوذ باللہ قُرآنَس، نعوذ باللہ اللہ تعالیٰ ہَس، نعوذ باللہ رسول کریٖم صلی اللہ علیہ وسلم، نعوذ باللہ، یہِ چھُ لیٚکھٕ ژاران اِسلامَس، یُس نہٕ بوزَن وول ہٮ۪کان چھُ بوٗزِتھ کیٚنٛہہ، مگر شیطان چھُ أمِس حٲضِر گژھان، وَن سا ژےٚ کیٛاہ خدمت چھے کَرٕنۍ. پَتہٕ چھُ أمِس یہِ دَپان نیر سا فَلٲنۍ جاے گژھ، دۄن بٲژَن چھِ جُدٲیی کَرٕنۍ، دۄن بٲژَن چھِ. اور پَتہٕ چھُ یہِ شیطان کُنہِ تہِ شَکلہِ منٛز یِوان، یہِ چھُ پَنٕنۍ یہِ کٲم کَران یۄس أمِس ذِمہٕ دٲری آیہِ تھاونہٕ، اور اَمہِ ساتہٕ چھُ بَنان یہِ شیطان أمِس ساحِر سُنٛد خادِم. ہُتھ جایہِ چھُ یِوان سحر أمِس مسحوٗرَس کھیاونہٕ، یا أمِس بٕتھِ کَنۍ ترٛاونہٕ، مگر ییٚتِنَس چھُ یہِ جادوٗگر أمِس شیطانَس اِستعمال کٔرِتھ یہِ ذِمہٕ دٲری تھاوان. یا کُنہِ ساتہٕ چھُ أمِس جادوٗگر أمِس شیطانَس کانٛہہ چیٖز دِوان، دَپان چھُس نیر یہِ تھاو فَلٲنۍ جایہِ. اَوَے چھِو تُہۍ وٕچھان
گرن مز کن سات لبیو تیت کی چیز یت گرس مز تہ بغیر کہیں آسان مگر تیل تیت گرس مز آسان کھانا چیز یہ کہاں سے آیا یہ ام جادو گرن امس شیطانس دتمت یہ ہسا فلین گرس مز یا کن سات امس ون نیر سا یہ کر سا فلین جائے دفن قبرستان مز یا کن میچ مز یا کن جائے تر آبس مز یہ کس کران یہ یہ شیطان جن کران امس جادوگر سندس خدمت مز اور اتھ ون الخادی بر اس کیا اتنس اس زان کہ شریعت ہاوان اس چیز کن سات میں بنائے کھانا انسان بےوقوف یہ مولی ون تو مگر نہ بلکہ شریعت ان چیزن اعتراف کران کہ جادوگر ہے وہ دو طریقوں جادو کر پتہ اس جادو کران ات بیزت طریقہ یا ات قسم اکس جادو اکس سحرس ونان خیالی سحر ات پر تھی وچان کن سات مارکیٹس من سہ مدر یہ جادوگر آسان مگر ام سند جادو آسان خیالی سحر یہ کن سات ہاوان یہ کن سات نارس مز وٹ دون یہ کن سات جسمس شراخ ٹھکان یا کن سات پانس پہ گاڑ کھالان یا کن سات کن رز پہ پکان یہ کیا آسان ات ون اسحر تخیلی یہ خیال آسان یعنی یہ جن سند مدد ست امس بروٹ کے اس انسان امس وچان امس اخ پرد تراوان امس تصور باسان یہ رزی پہ پکان مگر حقیقت آسان یہ ات سحر تخیلی یہ تم جادوگر کران یہ پن پوس زین خاطر یا کن سات ہے جادوگر امہ قسم تم چیز کرت ات سحر تخیلی اور امیک ذکر آمت قرآن کریمس مز کہ یم سات موسیٰ علیہ السلام پنس قومس مز یم سات تم نبوت دعویٰ کور اور یم سات فراونس باسو کہ میون اقتدار چھو خطرس مز اور امہ پت پن اقتدار بچاؤن خاطر چھو یہ فراون امس موسیٰ علیہ السلام خلاف مختلف پروپگنڈ کران اخ پروپگنڈ کور ام فرعون قالوا ان هذان لساحران يريدان ان يخرجاكم من ارضكم بسحرهما ويذهبا بطريقتكم المثلى باطل اساسن ہمیشہ بوخلاہٹ باطل چھ ہمیشہ لوکن ہند جذبات ابھاران اتنس تو فرعون یوتا طاقتور آسن باوجود پنس قومس اخ جذب دیوان تھی زانان کہ فرعون سن قوم اس بنی اسرائیل پہ بر پہ مسلط یقتلون ابناءهم ویستحیون نساءهم یم تہند بچے آسان تم زونی قتل کران زنان تھوان زند یم کرن خدمت امہ قسم ظلم اس فرعون بنی اسرائیل ست کران مگر یم سات موسیٰ علیہ السلام اور پت کور اللہ تعالیٰ امس پنس بوئے سن مدد ہارون علیہ السلام سن ذریعہ کورنس مدد یمن باشو فرعونس باشو پنس اقتدارس خطر سہ دراؤن کن زون کی بلکہ تم دت پنن قومن پنس قومس دتن اخ جذبہ اخ بوخلاہٹ شکار گو ام دت پنس قومس جذبہ دوپنک تشوا پائے یم زنفر چھ یسان توئی کڑنو پن ملک مز ان ھذان لساحران دوپنک یم چھ موسیٰ تم سن بوئے ہارون یم چھ نبی کی یم چھ جادوگر ز یمن کیا مقصد یریدان ان یخرجاکم من ارضکم بسحرهما یم چھ پن سحر سے پن جادو سے یسان توئی کڑنو پن علاقہ مز نبر یم سات لوکن اجتماعی طور یہ خطر باسان تم کیا کرن اتنس صرف فرعون موسیٰ مقابل کی بلکہ ام کور پن قوم تہ شامل اے یا سوری یہ اجتماعی خطر اور اجتماعی خطر یم سات آسی موسیٰ مقابل گو سوری قوم کھڑا اور ام پت فاجمعوا کیدکم ثم اتوا صفا
اور ان پتہ کورک اعلان کہ تو تہ کرو چال تو تہ کرو سازش اور اکی دو گسو جمع یم ہار ناہک امی شہر سیت اور پت گو اک دو مقرر یت دوس مز موسیٰ علیہ السلام اس مقابل کرنے خطر تمہیں وقت کی بڑی بڑی ماہر ساہر آئے ان جادوگر آئے ان اور ام ساتھ موسیٰ علیہ السلام یہ من مورکیں کھڑا گو سفس مز کھڑا گو یہ مون قد افلح اليوم وقد افلح اليوم من استعلا آز یس سحر اس مز زینی سوئی حسن چکام یا مگر اک طرف اس سحر بے طرف اس رب سن بے طرف اس رب سن مشن یہ سحر اس نے کی قالو یا موسیٰ اما ان تلقی و اما ان نکون اول من القا یہ مو جادو کرو ان موسیٰ گوڑ ہاک اس پن کرتب کن گوڑ کرو اس پن سحر کو مظاہر مگر موسیٰ علیہ السلام انہوں قال بل القو قال بل القو موسیٰ علیہ السلام ونک تو ہی کریو گوڑنت شروع اور ہم سات فَإِذَا حِبَالُهُمْ وَعِسِيُّهُمْ يُخَيَّلُ إِلَيْهِ مِنْ سِحْرِهِمْ أَنَّهَا تَسْعَى قرآن چو گوا کہ ات موقع سپٹ ہم سات یمو جادو گرو پننے تم رزت رائی پنن تم آسات رائی اور قرآن چونا یخیلو الیہی موسیٰ علیہ السلام اس پیٹ گو امیق اثر تیمیز باشو یمچی پکان یمچی سر پر ہن پڑ پکان نت کیا اس تھی تیم آس رز اور تیم آس لوری مگر موسیٰ علیہ السلام اس تھی باشو انہا تسعا یخیلو الیہی رب کر بیان کہ موسیٰ گو خیال موسیٰ گو خیال کہ یمچی پکان یمچی دوران فأوجس في نفسه خيفة موسى يم سات موسى عليه السلام ان يمندر وچ يم سات مس خيال او شاید تیم رز صرف شاید تیم لوری صرف فأوجس في نفسه خيفة موسى موسى عليه السلام تی کوز پیغمبر آسن باوجود رب کرن بیان امس جس دلس مس تی گو خوف پد تی گاج بت کن چ امس خیال بت کن چ امس یوان اس اتی بت کن چ تصور اس مز امس باسن ان چیزن صرف پگا فاوحا قلنا لا تخف مگر اللہ تعالی چ ہمیش پنن بندن آسان مددگار رب العالمین چ موسی علیہ السلام اس خطاب کران وحی کران لا تخف موسی خوف کرنے چن ضرورت کی کھوسنے چن ضرورت کی انک انت الاعلی جی کر ہو اس کام یہ بھی عطا اور ہمیشہ شو اللہ تعالیٰ سے دعا دی یہ دنیا اس پٹ جس انسان رب سن لاگی اللہ تعالیٰ کرتی اس کام یہ بھی عطا اگرچہ تمس زندگی مز یمن جادوگر ہن آزمائش تی پی تلن مگر تل تی آس انجام تمسی خطر بہتر جس اللہ تعالیٰ سن پز پٹ بند آس وَأَلْقِ مَا فِي يَمِينِكَ دپنس اللہ تعالیٰ چھو موسیٰ علیہ السلام فرماوان وَأَلْقِ مَا فِي يَمِينِكَ موسیٰ دشنس اتس مز یہ کیا سا چھوئی کیا اوس دشنس اتس مز اوس موسیٰ علیہ السلام اس عصا دبرس رب العالمین فرموس وَأَلْقِ مَا فِي يَمِينِكَ یہ دشنس اتس چھے ستراو پتر تلقف ما صنعو ام سات اللہ تعالیٰ سن یہ قدرت اتنس اللہ تعالیٰ پنی قدرت مظہر چکران یم امی بروٹ یمو جادو گرو سرف اس ترمیت رضا اس ترمیت اسا اس ترمیت یمن سرف اس برمیت یم ساری سرف کر ایم حڑپ ایک چیزن یس موسیٰ علیہ السلام یہ آسا ترو پن پتر تکیہ جی یہ اس رب سن قدرت انما سنعو قید ساحر اللہ تعالیٰ بین فرماؤن یمو کیا کر موسیٰ اس تی باشو یس اتنس قوم اس حضر تیمن تی باشو شاید رو یمو جادو گرو پن بڑی بڑی سرف یمو ترے یمو ہو پن کرتب مگر اللہ تعالی بیان فرماون انما سنعو کید ساحر یہ چال بوجی کم سنس جادوگر سنس ولا یفلح الساحر حيث اتى اتنش رب العالمین اعلان کران ولا یفلح الساحر زہیت گسنی ساحر
زہی تہ گژھ نہ یہ جادوگر کامیاب یت پٹ یہ کر چال یہ جادوگر کر زہی کرس نہ اللہ تعالیٰ کامیاب مگر اس اللہ تعالیٰ تیل تہ امہ رنگی آزمائش مز تراوان مگر اللہ تعالیٰ کیا یسان بہ وچ کس گژھ ات آزمائش مز کامیاب اور کس کر پنس ایمان سودا اللہ تعالیٰ بچین امہ آزمائش نش یت جماعت رب العالمین اس تھو جادوگر سند شر نش نجات قال القو فلما القو سحروا اعین الناس بیس جائے رب العالمین فرماوان یم سات یمن موسی علیہ السلام ون القو تو پن چیز کیا چھو تراؤن فلما القو یم سات یہ پن چیز ترائی سحروا اعین الناس یمو جادوگر کیا کر یمو کر لکن ہندن اچھن سحر یعنی اچھن اس باسان اچھن اس خیال گسان اچھن اس تصور گسان شاید چھو یہ صرف مگر حقیقت دیم صرف اس نے واسترہبوہم اور پنی جادو ست کھوسنائی یمو جادوگرو وجاؤوا بسحر عظیم تم وقت بڑ بار جادو تم وقت بڑ بار جادو مظاہر کر یمو جادو جادوگرو مگر اللہ تعالیٰ دل تی موسیٰ علیہ السلام اس کامیاب اور یہ اک قسم اچھے سے ونان سحر تخیلی خیال یہ چھ انسانس نقصان واتناوان البتہ یہ کن سات دون بوسن یا دون دوستن لڑائی تہ کرناوان ہم تہ منگ دون بوسن ہم تہ منگ لڑائی گسان یعنی کن سات باسن خاندارس خانداری مز تیت کھان چیزا یہ کیا سحر تخیل اور یہ غضبناک گسان اور پتہ چھ نوبت واتان لڑائی پہ یتھے پہ خانداری خاندارس مز کھان ہم تہ منگا چیز وچان تخیل من باب خیال کن سات امہ رنگ یہ سحر تخیل نقصان واتن ہم تم دون دوستن پان و تیت جنگ گسان اوتت اکس خطر خون دن خطر تیار مگر ہم تم ان گسان پان و اختلاف کن سات دون ساتھین دون شریکن پان و تیت اختلاف گسان یہ کیا آسان یہ سحر تخیل دویم سحر اس دویم قسم السحر الحقیقی اور اچھی واریہ شکل یہ گو سحر خیالی یہ گو سحر سحر الحقیقی ات من جادوگر مختلف قسم کے طریق اپناوان اخ طریق ات ونان الرقا یت پہ کشر پہ ونان دن پھوک جادوگر تن سات یہ رقیہ پران مگر یہ پران یہ پران کفریہ کلمات یہ پران شرکیہ کلمات تاز رقیہ ز قسم اخ قسم گو رقیہ شرعیہ قرآنک الفاظ پرو احادیث مز وارد الفاظ پرو یمن رسول کریم صلی اللہ علیہ وسلم فرمود یمن من شفا اتھ ونان رقیہ شرعیہ مگر اس جادوگر پران یہ کیا پران یہ پران ہمیشہ اندر کی یا یہ پر کن بے زبان مز یہ پران کفریہ کلمات شرکیہ کلمات اور یم سات یہ جادوگر یم کفریہ کلمات ادا کران پنس شیطانس رز کر خطر اور ام پتہ امس یہ حکم دیوان کہ ثر سا فلن کم یا امس یہ ذمہ داری تراوان ترا سا فلن کم کر سا مگر رقیہ شرعیہ یمی میں بیان کر یہ زمانہ جاہلیت مز تی لوک امہ قسم رقیہ کرا تکلیف اس آسان کنس یا کنس دیا سرف ٹوف یا بچ دیا ٹوف ام سات تیس لوک رقیہ کرا اور اوے چھو اکس حدیث مز آمت یمی چی روایت چھ کران عوف بن مالک الاشعی عوف بن مالک الاشعی رضی اللہ تعالی عنہ قال کنا نرقی فی الجاہلیہ یہ کران بیان کہ اس زمانہ جاہلیت مز اسلام بروٹ اس رقیہ کرا زمانہ جاہلیت مز اس رقیہ کران فقلنا یا رسول اللہ یم سات اس نش تشریف ان حضرت رسول کریم صلی اللہ علیہ وسلم انصاری صحابی اور یم سات تشریف ان رسول کریم صلی اللہ علیہ وسلم یم سات یم مسلمان بنے قلنا یا رسول اللہ کیف ترى فی ذلك یا رسول اللہ صلی اللہ علیہ وسلم اس حسی کن سات تکلیف بیز یا کان پریشانی گیس ام سات چھ اس رقیہ پران تو دیرنا نظر کہ اس کیا چھ پران اس صحیح پران کن اس غلط پران ام پت فرموک رسول کریم صلی اللہ علیہ وسلم اعرضوا علی رقاکم یم تیم فوق دن ول چھ
یا یم تو رقیہ قران چ یم کریو نہ پیش تو کیا چھو پران یعنی رسول کریم صلی اللہ علیہ وسلم یمن امتحان کہ تو کیا چھو پران اگر ٹھیک ہے اس پران تات پر تھے قائم حضرت رسول کریم صلی اللہ علیہ وسلم اور ام پد فرمونہ لا بأس بالرقى ما لم يكن فيه شرك رقیہ کرنا سن کہاں حرج لا بأس بالرقى رقیہ کرنا سن کہاں شرط کہاں حرج ما لم يكن فيه شرك اگر نہ اتمز کونی قسم شرک اس گو رقیہ سے کس قسم رقیہ سے ز قسم ایلس کس بلان کس بٹ یہ کس فوکس مگر وچن گس یمس نش تو رقیہ کریو گور گس پان کرن اس کیا چھ اسلام نش دور گمت کیا اسنا سورہ فاتحہ یاد اسنا آیت الکرسی یاد اسنا سورہ بقرہ کی اخری آیت یاد اسنا سورہ حشر کی اخری آیت یاد اسنا معوذات یاد یم چی تیم رقیات یم چی تیم رقیہ شرعیہ یہ گارنٹی دزم گڈنت اللہ تعالی ان بی حضرت رسول کریم صلی اللہ علیہ وسلم یل کس نش اسو گسان گڈ گس پان پرن اگر کس اسو گسان یہ گس وچن یما چھ سو یہ موتر پیر ما چھو یما چھ موتر پرا تے کیا جی یل تو بوجو امس نش یہ قران پران یہ چھ احادیث من وارد یم دعا پران گو یہ چھ ٹھیک پران نہ تا اگر پن کی اس پران اندر کی پائی اس نش چھ اسی لکھ کران کی نشو نوز بلا اللہ تعالیٰ سے لکھ کران کی کیا جی یہ تو تانی جادوگر ربس لکھ کری قرآن سے لکھ کری نبی سے لکھ کری امس نس ات پرنس اثر چھ آسان کہین تی کیا جی یلی امی کفرک ارتکاب چھ کران امس شیطان گسان حضر وان سے میں کیا خدمت چھ کرن اور پتہ چھ باسان شاید یہ چھ پیری پیر یہ چھ ووتمت پیر ساسن کیا ساسن جادوگر اور اوائی کور بیان رسول کریم صلی اللہ علیہ اعرضوا علی رقاکم یہ پران چھ مے چھ ونان مے ونی تو کیا چھ پران لا بأس بالرقا ما لم يكن فيه شرك تات رقیہ اسمز تات فوق دین اسمز چھن کان حرج یت مز نہ کنی قسم شرک اس اور دویم قسم چھ یہ چھ جادوگر استعمال چھ کران یہ چھ کہ دوا کر استعمال کہ دوا کہ جڑی بوٹی کران استعمال یمن دوہان مز یا یمن جڑی بوٹن مز ام تم شرکیہ کلمات چھسن پڑیمت اور پت چھ امس مسورس واتناوان امی دوا ست امی جڑی بوٹی ست چھ امس مسورس جسمس تہ واتن نقصان کن ساتھ عقل تہ واتن نقصان اور کن ساتھ امس ہلاک تہ کران یہ چھ دویم قسم امس جادوگرس مے ون یا کری دوا استعمال کن قسم دوا یا کری کن قسم جڑی بوٹی استعمال یہ کشیر مز عام اگر یہ کنس نش گسو اس باس کی یہ رقیہ کر تتن سے بدلی تم کورم بدلی دکان آس سجومت کنس نش گسان یہ لک گڈ یہ پرابلم یہ گڈ پرابلم کہ اس پنس پانس پان علاج کران کہین اس تو ہمیشہ توقع کمس پہ ون فلن جی پیر ون درمت اہل جس پیر تہ پتہ کیا کران تتن سہ بدلی بدلی چیز زن آ سہ خبر کس حکیم بیت ون کر یہ چیز تو ون کر یہ چیز اور امچ نشان دہی سنس شریعت مز کہ یم سات تھی یہ انسان وچن دوا پلن جڑی بوٹی پلن اہن حس اگر ٹھیک پھوک دن کم ٹھیک جڑی بوٹی سم ٹھیک دوا سم یہ امس کھانا یہ امس مشک دان اور ام پہ ام سندس جسمس پہ امی اثر گسان ام سند عقلی پہ ام سند اثر گسان تاز یہ دوا چھ یا یہ جڑی بوٹی ات مز یہ جادوگر دہ قسم کران اکس ونان عربی پہ اصرف بیس ونان العطف صرف کیا گو کان انسان آو کان بدبخت انسان آو امس جادوگرس نش مے دون بزن کرن جدائی یہ کیا امس دان یہ امس دان کان دوا کان جڑی بوٹی یم سات یہ امس یمن دون بزن یا دویو بزن مز اکس کھاوان یمن چھ دشمنی جدائی گسان ات چھ ونان عربی پہ اصرف یا کن سات چھ کنس مردس یوان کھانا سہ چھ ہیکان پن ازدواج تعلقات قائم کرت کہین تہ آپ پن جی نوٹ کرمت واریاہن جائن کنس لڑکس آو نکاح کرن مگر امس چھ سحر کھانومت یہ چھ ہیکان پن ازدواجی تعلقات قائم کرت کہین
یتھے پٲٹھۍ کُنہِ ساتہٕ خاتون یِوان کرنہٕ پنٛنِس خانٛدارس سۭتۍ ہٮ۪کان ازدواج تعلقات قٲیِم کٔرِتھ کِہیٖنۍ، یہِ چھُ آسان سحرُک اثر، اتھ چھِ ونان عربی پٲٹھۍ الصرف. دوٚیِم چیٖز چھُ العطف، کُنہِ ساتہٕ چھُ کانٛہہ گرٕ آسان یا کانٛہہ لڑکہٕ آسان، یہِ چھُ کُنہِ گرس نِکُک پیغام دِوان، یِم چھِنہٕ أمِس قبوٗل کران کِہیٖنۍ، یِم چھِنہٕ أمِس قبوٗل کران، یہِ چھُنہٕ تتھ لایقٕے، یہِ کیاہ چھُ کران، یہِ چھُ گژھان أمِس جادوگرس نِش، یہِ چھُ انان اتہِ دوا، یہِ چھُ انان اتہِ کُنہِ قٕسمُک کانٛہہ تٲویٖز، یہِ چھُ واتناوان أمِس لڑکی نِش، تٔمِس کیاہ گژھان، یعنی تصورس منٛز تہِ ہیٚکہِ نہٕ کُنہِ ساتہٕ یِتھ. کُنہِ ساتہٕ چھِ کانٛہہ لڑکی آسان تِژھ یۄس اصلی گرٕ چھِ آسان، سۄ دپان نہ حظ بہٕ کرٕ فلٲنِس سۭتۍ، وجہ کیاہ ہوتا ہے، نتہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس اللہ تعالیٰ ہن عقل دِژمٕژ. یہِ لڑکی تہِ اگر سونٛچہِ کہِ مےٚ کس سۭتۍ چھُ خانٛدر کرُن، مےٚ کس سۭتۍ نِکاح کرُن، ییٚمِس نہٕ سوسایٹی منٛز کانٛہہ ذِمے ہیٚوان، کیازِ اس کا کِردار ایسا نہیں ہوتا ہے، مگر اچانک چھِ یہِ لڑکی دپان نہ سا بہٕ کرٕ أمۍ سٕے سۭتۍ، یہِ کیاہ آسان، اتھ چھِ ونان عربی پٲٹھۍ سحر العطف. یا کانٛہہ انسان چھُ تیُتھ بدنصیٖب آسان، بدبخت آسان، أمِس چھُ آسان مقصد کٲنٛسہِ خاتوٗن چھیٖڑ چھاڑ کرنٕچ، یہِ چھُنہٕ یہِ خاتوٗن أمِس تیار آسان کِہیٖنۍ، یہِ چھُ أمِس یِہوے سحر العطف کران. اور یہِ چھُ وٕنکیٚس سٲنِس معاشرس منٛز یوٗتاہ پھٔہلیومُت، تُہۍ چھِ سمجھان چھِ مولوی صٲب کیازِ چھِ وَنان مٮ۪مبرس پٮ۪ٹھ یِم چیٖز، مگر اگر پنٛنِس أنٛدۍ پٔکۍ نظر ترٲیِو، اگر پنٛنِس گرے پانس منٛز نظر ترٲیِو، کۭتیاہ واقعات چھِ یِم گژھان یتھ نہٕ کانٛہہ انداز چھُ، یتھ نہٕ کانٛہہ حدٕے چھُ، ایسے واقعات کِتنے ہوتے ہیں یتھ منٛز یِم بدبخت لڑکہٕ یا بدبخت لڑکی چھِ امہِ قٕسمُک جادوٗ کران. اور مےٚ ووٚن یوٚتتھ تانۍ نہٕ یہِ جادوٗگر، یوٚتتھ تانۍ نہٕ سحر کرن وول کُفرُک ارتقاب کرِ، شِرکُک ارتقاب کرِ، نعوذ باللہ، ناپٲکی چھِ کُنہِ ساتہٕ یہِ صاف کران قۄرانہِ کریٖمہِ سۭتۍ، اَمہِ کھۄتہٕ کیاہ بوٚڑ جُرم آسہِ. کُنہِ ساتہٕ چھُ یہِ اللہ تعالیٰ سُہ رسول کریٖم صلی اللہ علیہ وسلمس صُبحس شامس ناسزا تہٕ لیٚکھ آسان ژاران، اس سے بڑا جُرم کیاہ ہو سکتا ہے، کرِ نہٕ أمِس شیطان مدد، تِکیازِ تۄہہِ بوٗزوٗ پٔتمِس جُمعہس منٛز کہِ اللہ تعالیٰ ہن چھُ أمِس شیطانس تہِ اِختیار دیُتمُت، أمِس تہِ چھِ کینٛہہ صلاحیت، مگر یہِ شیطان کٔمۍ سُنٛد چھُ بنان چیلہٕ، یہِ بنہِ تٔمِس انسان سُنٛد چیلہٕ ییٚمِس مُتعلق أمِس باسہِ کہِ یہِ چھُ دٲیرٕ اسلامس خٲرج گوٚمُت، اس کے اب واپس آنے کا کوئی امکان نہیں ہے، پتہٕ چھُ دپان بہٕ کرے ژےٚ خدمت، پرواے چھُتھ نہٕ کِہیٖنۍ. اور ترٛیِم قٕسم اتھ چھِ ونان أسۍ عربی پٲٹھۍ علم تنظیٖم. علم تنظیٖم گوٚو یُس ستارن ہُنٛد یہِ علم چھُ یا تارکن ہُنٛد علم چھُ، اتھ چھِ مُختلِف قٕسم، اکھ قٕسم گوٚو یُس أسۍ کِتابن منٛز پران چھِ، سٲنۍ لڑکہٕ چھِ کِتابن منٛز پران، یِم تہِ چھِ فلکیات پران، یہِ چھُ جٲیِز، یعنی آسمانس پٮ۪ٹھ کیاہ چھُ، آفتابس مُتعلق، زوٗنہِ مُتعلق، تارکن مُتعلق چھُ یِوان پرنہٕ، یہِ چھُ صرف سٹیڈی آسان، اتھ منٛز چھُنہٕ حرجہِ، یہِ تہِ چھُ علم تنظیٖم. بیاکھ قٕسم چھُ یِمن تارکن چھِ کینٛہہ عبادت گُزار، یِتھ پٲٹھۍ دُنیاہس منٛز أڑۍ چھِ کران عبادت آفتابس، أڑۍ چھِ یِمن تارکن ہٕنٛز عبادت کران، یہِ تہِ چھُ اکھ فِرقہٕ دُنیاہس منٛز، یِم چھِ ساروی کھۄتہٕ زیادٕ خطرناک. مگر ترٛیِم قٕسم یُس ییٚمیُک اَسہِ ذِکر چھُ کَرُن، اَکھ علم چھُ یَتھ أسۍ وَنان چھِ علم تنظیٖمُک اَکھ قٕسم چھُ، چوٗنٛکہِ اللہ تعالیٰ ہَن چھِ آسمانَس پٮ۪ٹھ تارک تہٕ یِم سِتارٕ تھٲیمٕتۍ، کَمہِ موٗجوٗب، اللہ تعالیٰ چھُ بیان فرماوان وعلاماتٍ وبالنجمِهم يهتدون، اللہ تعالیٰ ہَن چھِ اَتھ آسمانَس پٮ۪ٹھ کینٛہہ تارک تھٲیمٕتۍ یِم مُختلِف علاماتَن ہُنٛد اِنڈیٚکٕس کَران چھِ، اور کینٛہہ مُسافِر چھِ یِمو سۭتۍ پَنٕنۍ وَتہِ ہُنٛد تعین کَران، زمانہِ قدیٖمَس منٛز ٲسۍ مُسافِر یِموٕے تارکہٕ سۭتۍ پنٛنِس مٔنزِلَس واتان، بیٚیہِ ٲسۍ اللہ تعالیٰ ہَن یِم تارک تھٲیمٕتۍ آسمانَس پٮ۪ٹھ علامات. مگر اَکھ طبقہٕ آو یہِ اوس اَصلی غیر مُسلِمَن منٛز، اور خاص کر یَتھ مُلکَس منٛز، یہِ چھِ ہِندوٗوَن اَندَر، ہِندوٗوَن اَندَر چھُ ییٚمہِ ساتہٕ یِمَن کانٛہہ کٲم آسہِ کَرٕنۍ، یِم چھِ أمِس سِتارٕ وٲلِس نِش گژھان، مےٚ چھِ کَرٕنۍ یہِ کٲم، اور یِم چھِ وَنان کہِ
اگر فلٲنۍ تارُک تہٕ فلٲنۍ تارُک رَلیو تیٚلہِ گژھِ یہِ، اگر فلٲنۍ تارُک تہٕ فلٲنۍ تارُک دوٗر گوٚو تیٚلہِ گژھِ یِتھ پٲٹھۍ، پَتہٕ چھِ یِم أمِس وٕچھان رَلاوان سِتارٕ، یہِ کَتہِ اوس؟ یہِ اوس ہیٚنٛدٮ۪ن منٛز یہِ رَسٕم، مگر آز چھُ مُسلمان تہِ مِنو اَن یِمنٕے چیٖزَن پٮ۪ٹھ عمل کَران، بیٚیہِ چھُ وَنان پنٛنِس پانَس بہٕ چھُس اُمَت یہِ رسول کریٖم وللہ تعجب گوٚو مےٚ تَمہِ ساتہٕ، مےٚ گوٚو مےٚ ٲس پَے کہِ کٔشیٖرِ منٛز چھِ اَمہِ قٕسمُک رُجحان تھاوان. اَکہِ دۄہ چھِ مےٚ کَران اَکھ لٔڑکہٕ فون دَپان مےٚ ٲس یہِ وَنان گَرِکۍ نِکاح کَرُن فَلٲنۍ ٹایمَس، تہٕ مےٚ نہ حظ چھِنہٕ موج وَنان کِہیٖنۍ، تَلہ ژٕ کَر میٛانہِ ماجہِ سۭتۍ کَتھ. أمۍ دیُت ماجہِ اَتہِ فون دوٚپُن نہ حظ اَمہِ دۄہ چھِنہ کیٛاہ تام سِتارٕ پَکنٲے. بہٕ گوس وللہ پریشان، مےٚ چھِ ژٕ چھُکھا مُسلمان کِنہٕ ژٕ چھَکھ کٲفِر؟ دوٚپُن کیٛاہ چھَس بولی سَر، مےٚ چھِ یہِ چھِ ہیٚنٛد کَران، یہِ چھِ ہیٚنٛدۍ کَران یہِ ژٕ وَنان چھَکھ. اَمہِ دۄہ مےٚ حظ ووٚن پیٖر صٲبَن اَمہِ دۄہ چھی نہٕ أمِس سِتارٕ رَلان کِہیٖنۍ، اِنا لِلہِ وَ اِنا اِلٰہی، اور اَوَے چھُ مےٚ أکِس حدیٖثَس منٛز ووٚنمُت فرمو رسول کریٖم صلی اللہ علیہ لَتَتَّبِعُنَّ سَنَنَ مَنْ كَانَ قَبْلَكُمْ، یِتھ پٲٹھۍ پرٛٲنۍ اَقوام کُنہِ گُمرٲہی منٛز مُلوث گٔے تُہۍ تہِ گٔژھِو تِتھٕے پٲٹھۍ. مِنو اَن آز چھُ یَتھ قومَس منٛز اَکھ مُسلمان ہِندوٗاِزمٕکۍ سٲری رسوٗم اَپناوان، اَتھَس یِیَس کَشُن آز گژھِ خبر کہِ آز ہَٹو رۄپیہِ، یَتھ کَشَس یَتھ اَتھَس یِیَس کَشُن یہِ کیٛاہ چھُ؟ یہِ چھُ ہِندوٗاِزم، یہِ چھِ تَوہُم پَرستی، مگر کُس اَپناوان؟ یہِ چھُ مُسلمان اَپناوان، یُس پَنٕنِس پانَس وَنان بہٕ چھُس یُس کُنہِ ساتہٕ نٮ۪مازِ خٲطرٕ کھڑا تہِ گژھان. فرمو رسول کریٖم صلی اللہ علیہ من اتا کاہینن، یُس اِنسان کٲنٛسہِ کاہِنِس نِش آو فصدقہ بما یقول، أمۍ کٔر أمۍ سٕنٛز تصدیٖق، اگر کاہِنٮ۪ن اوس یا أمی وٕچھن وٲلۍ ووٚنُس یُس اَسہِ سِتارٕ باغنٕے وٕچھان چھُ، اگر أمۍ أمِس ووٚن نَسا یَتھ ٹایمَس منٛز پٮ۪ٹھ کٔرۍ زِ نہٕ نِکاح کِہیٖنۍ، یَتھ ٹایمَس پٮ۪ٹھ بَنٲے زِ یہِ مکان کِہیٖنۍ. اَکھ اوسُم اوترَے کَران سوال، اَسہِ ہَسا اوس مکانَس تھوٚمُت أکِس جایہِ بُنیاد، مگر پیٖر صٲبُن ووٚن نَسا اَتہِ نَس بَنٲے زیو نہٕ کینٛہہ تھوڑا ڈٲلِو. یہِ کیٛاہ چھُ؟ یِمَے چھِ شیطان، یِمَے چھِ جادوٗگر، أمِس کَتہِ اوس پَے حظ؟ یہِ کیٛاہ علمہِ غٲب چھا زانان؟ یہِ چھِ علمہِ تنظیٖم زانان، اور یِم چھِ اللہ تعالیٰ ہَن یَتھ کایناتَس منٛز علامات تھٲیمٕتۍ، ییٚمہِ سۭتۍ اَکھ اَکھ مُسافِر پَننہِ مٔنزِلٕچ تعین کَرِ. مگر أزِکۍ مُسلمان کیٛاہ کَران؟ أزِکۍ مُسلمان دَپان یہِ حظ یِم تارَک رَلاوہوکھ سِتارٕ وٕچھو، اور پَتہٕ کیٛاہ گژھان؟ فرمو رسول کریٖم صلی اللہ فصدقہ بما یقول، ییٚمہِ ساتہٕ مُسلمان أمۍ سٕنٛز تصدیٖق چھُ کَران، تصدیٖق کیٛاہ کَرٮ۪س؟ اگر یہِ ؤنِس یَتھ رٮ۪تَس منٛز مہ کَر نِکاح کہِ أمۍ مون، یہِ گٔے نہ تصدیٖق؟ اگر یہِ ؤنِس ییٚتنَس بَناو مکان، ییٚتنَس مہ بَناو مکان کہِ، یہِ کیٛاہ گوٚو؟ یہِ گٔے تصدیٖق. فرمو رسول کریٖم صلی اللہ علیہ وسلم فقد کفر بما نزل علی محمد، تٔمۍ اِنسانَن کوٚر تَتھ چیٖزَس اِنکار یہِ ہٮ۪تھ آو حضرت رسول کریٖم صلی اللہ علیہ وسلم. پَتہٕ کَمہِ بٕتھِ گژھکھ ژٕ کھڑا روزِ محشرَس منٛز رسول کریٖم صلی اللہ علیہ وسلم؟ تِمَن برونٛٹھ کَنہِ کِتھ پٲٹھۍ تھاوَکھ ژٕ اُمید کہِ مےٚ تہِ چایہِ پَنٕنہِ دستہِ مُبارکہٕ ترٛیش حضرت رسول کریٖم صلی اللہ علیہ وسلم؟ ژےٚ آسکھ اِسلام کہِ دایرِ منٛز خٲرِج گوٚمُت، اللہ تعالیٰ دِیِن اَسہِ یَتھ اُمَتَس دِیِن نجات یِمو ساحرِ ہُنٛدِ شَرنِش رۄبُل العالمیٖن.